اسلام علیکم امید چھس کران پروردگار سند فضل کرم سے اسیو تو سری ٹھیک پٹ آز ہاو بہ تہ وازوانس منز مشروم یا ہیڈر کت کن چھ بناوا یہ ویڈیو چھ میں وازن ہند مدد سیت بنومت تو ات چھ اک اہم ویج گردش آسان وازوانس منز یوتا انسان وازوانس منز ماز گردش چھ شوق سان کھیوان تتھے کن چھ یوان ام ویج گردش چھ بڑ شوق سان یوان کھین ساروی گۄڈنیٚتھ چھُ یِمو وُرِ پٮ۪ٹھ أکِس دِکچہِ وارِ منٛز تیٖل گرم کوٚرمُت لگ بگ بوٚڑ اکھ کاشوٗ چھُ یِمو تیٖلو گرم کوٚرمُت تہٕ مشروٗم چھُ یِمو کینڈ استعمال کٔرمٕتۍ یعنی کہِ یِم بازرے چھِ آسان ڈبس منٛز تہٕ یِم چھلن یِم پٕلین آبہٕ سۭتۍ تہٕ تمہِ پتہٕ تراوان یِم اتھ تیٖلس منٛز تیٖل چھُ گرم گوٚمُت تہٕ اتھ دیُن تٔلیُن اصل پٲٹھۍ اگر تُہۍ یہِ گرِ ٲسِو بناوان تُہۍ ہیٚکِو نارمل مشروٗم تہِ استعمال کٔرِتھ یِم فریش مشروٗم چھِ آسان یا ہیڈر تہٕ یِمو چھِ وازو ییٚتٮ۪تھ کینڈ مشروٗم استعمال کٔرمٕتۍ تہٕ اَتھ دِنۍ یِم اَصٕل پٲٹھۍ تٔلیُن یَتھ ہیٚکِو تُہۍ وٕچھِتھ یِم کِتھ کٔنۍ چھِ اَتھ اَصٕل پٲٹھۍ تٔلیُن دِوان یِم سٲری ویٖڈیوز اُردو تہٕ اِنٛگلِش پٲٹھۍ وٕچھنہٕ خٲطرٕ ہیٚکِو تُہۍ میٛٲنۍ اِنٛگلِش تہٕ اُردو چَنَل تہِ وٕچھِتھ تہٕ تَمِچ لِنٛک ترٛاو بہٕ ڈِسکِرٛپشَن باکسَس منٛز اوس اَکھ ڈَب اَکھ کینڈ مشروٗم استعمال کوٚرمُت تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ تہٕ تَمہِ خٲطرٕ ترٛوو یِمو اَتھ وۄنۍ اَکھ چَمچہٕ مَرژٕوانٛگَن وازن چھُ پَنُن انداز کٲفی اصل آسان تہٕ بیٚیہِ ترٛاونَس اکھ چَمچہٕ لیٚدرِ ہُنٛد اَکہِ کھۄتہٕ کَمٕے پَہنَس تہٕ دِنۍ اَتھ اصل پٲٹھۍ تٔلیُن یَتھ ہیٚکِو تُہۍ وٕچھِتھ تہٕ تَمہِ پَتہٕ ترٛاوَن اَتھ مَٹَن سٹاک یعنی کہِ مازرَس وازوانَس منٛز چھِ مازرَس کٲفی آسان کیٛازِکہِ اَتہِ چھِ ساروی کھۄتہٕ زیادٕ گردِش مازچی آسان تہٕ تَمہِ پَتہٕ ترٛاونَس سبٕز ٲلہٕ لگ بگ پانٛژھ شےٚ سبٕز ٲلہٕ اگر تُہۍ گَرِ ٲسِو بَناوان تُہۍ ہیٚکِو بِلکُل یِتھَے کٔنۍ بَنٲوِتھ یِتھَے کٔنۍ تٔلیُن دِتھ مَشروٗمزَن تہٕ پَتہٕ یِتھَے کٔنۍ مَصالہٕ ایڈ کٔرِتھ بیٚیہِ ترٛاونَس زیُر بیٚیہِ دالچیٖن کَلَم تہٕ نوٗن رۄنٛگ تہٕ بیٚیہِ بٲدیان پاوڈَر تہٕ رَلاوان یہِ اَصٕل پٲٹھۍ تہٕ دِنۍ اَتھ گرٛٮ۪کنہٕ کینٛہہ ٹایمَس کہِ یَتھ چھَنہٕ آسان زیادٕ گرٛیوی کینٛہہ اَتھ چھُ بِلکُل کَم رَس آسان تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ یہِ چھُ آلموسٹ تیار تہٕ ییٚتٮ۪تھ کَرَن یِم اَتھ سٔرکہٕ لگ بگ زٕ چَمچہٕ ایڈ یہِ چھِ ہَنا ژۄکرِ سان آسان بَس بہٕ تھاوَن یِم لگ بگ دۄن ژۄن مِنٹَنٕے اَتھ وُرِ پٮ۪ٹھ تہٕ تَمہِ پَتہٕ والنَس بۄن یَتھ ہیٚکِو تُہۍ وٕچھِتھ کہِ اَتھ چھِ گرٛیوی تہِ رَس تہِ چھُ اَتھ بِلکُل مَٹیومُت چھُ واریاہ کَم رَس آسان تہٕ سارِوٕے منٛز سٔرٕو کَرنہٕ برونٛہہ چھِ یِم اَتھ کُنہِ تہِ وۄزلہِ سِنۍ منٛز پٮ۪ٹھ کاشوٗ اَکھ ترٛاوان تاکہِ اَتھ یہِ رنٛگ وۄزجار سان یا چھِ یِم تیٖل تہٕ مَرژٕوانٛگَن مِکسچَر ترٛاوان یُس مےٚ باقیَن ویٖڈیوزَن باقٕے وازوان ویٖڈیوزَن منٛز تۄہہِ ہومُت چھُمو تہٕ اِنشاء اللہ کَرٕ بہٕ سٲری وازوانٕکۍ ویٖڈیو اَپلوڈ تہٕ یِم مَشروٗم یا ہیڈَر چھِ تیار تہٕ تُہۍ کٔرۍزیو یہِ رٮ۪سِپی ضٔروٗر ٹرٛاے تہٕ میٛانہِ چَنلہِ بٔرۍزیو لول سَبسکرٛایب لایِک تہٕ شِیَر کَرنہٕ سۭتۍ دُعاہَن منٛز تھٲیزیو یاد اللہ حافِظ